وقت چھُ یِوان، ییٚلہِ اَسہِ چیٖزن نِش دوٗر پَزِ گژھُن۔ یُتھ وقت چھُ یِوان، ییٚلہِ اَسہِ تیز کھۄتہٕ تیز پَزِ دورُن۔ اَوٕ باپتھ نہٕ زِ سُہ سون فٲصلہٕ، بلکہِ اَمہِ باپتھ زِ خۄداے چھُ یہِ کرنہٕ باپتھ وَنان۔ تہٕ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ تِمو جایو پٮ۪ٹھ ژَلنہِ لگان، ییٚتٮ۪تھ خۄداے چھُ یَژھان زِ أسۍ پٮ۪ٹھ گژھِ ٹِکِتھ روزٕنۍ، تہٕ أسۍ چھِ تِمن جاین روزان، ییٚتٮ۪تھ چھُ وَنان ژَلُن۔ کیٛاہ کانٛہہ وَنہِ آمیٖن؟ ٹھیٖک چھُ، خۄداے سُنٛد دۄیہِ خٲر چھُ، بہٕ چھَس نہٕ أمِس اِنسانَس سۭتۍ جُڑِتھ روزُن یَژھان، ییٚمِس سۭتۍ مےٚ خانٛدر چھُ کوٚرمُت۔ تہٕ تَمہِ ساتہٕ چھِ دوٚیمہِ طرفہٕ اکھ زنان کٲنٛسہِ اِنسانَس نِش پانَس مار کھٮ۪نہٕ دِوان، یُس زَن وُہو چھُ کڑان تَس سٕنٛدٮ۪ن شُرٮ۪ن ہُنٛدرَن کران۔ خۄدایَن چھُنہٕ نہٕ ژےٚ مارنُک بُلاو سوٗزمُت، نہ وُہو کڑنُک، تہٕ تَس أنٛدۍ پٔکۍ کھڑا روٗزِتھ پنٛنٮ۪ن شُرٮ۪ن مار کھٮ۪وان وٕچھُن۔ یہِ چھُنہٕ تہِ زِ خۄداے چانہِ باپتھ چھُ یَژھان۔ تۄہہِ پَزِ وٕچھِتھ کھڑا روزُن تہٕ ییٚمہِ سارکُے مُقابلہٕ کرُن تہٕ وَنُن، بہٕ دِمہٕ نہٕ پنٛنٮ۪ن شُرٮ۪ن سۭتۍ یُتھ ورتاو کرنہٕ کٲنٛسہِ دوٚیمہِ سٕنٛدِ ورتاو سۭتۍ۔ مہ کٔرِو پننہِ کمزوری تہٕ کارگُزٲری مۄلُک جایزٕ پنُن مولُک، تہٕ کارگُزٲری کٔرِو خۄداے سٕنٛدِس وعدس پٮ۪ٹھ ہمیشہٕ، تہٕ خۄداے سٕنٛز کارگُزٲری وٕچھِو تہٕ پنُن مۄل کٔرِو۔ مےٚ چھِ بڑٕ خوشی زِ ڈیو گوٚو نہٕ سانہِ خانٛدرٕ نِش دوٗر شرارتی دۄہن منٛز۔ یقیٖن مٲنِو، بہٕ چھَس نہٕ یژھ کران پانس نِش دوٗر گژھنہٕ۔ یہِ اوس نہٕ جان۔ مگر سُہ اوس زانان زِ خۄداے چھُ تس رُکاوُن یژھان۔ واریاہ لٹہِ چھُ خۄداے بیٚیِس کٲنٛسہِ ہٕنٛدِ باپتھ تُہنٛدِ زندگی ہُنٛد استعمال یژھان کرُن۔ تہٕ سُہ چھُنہٕ زیادٕ خۄش یِوُن، نہ چھُ یوٗتاہ سہل، مگر کٲنٛسہِ ہٕنٛز ضروٗرت چھِ تتھ عیٖسیٰ ہاونہٕ باپتھ۔ پٔکِو وۄنۍ۔ ضروٗرت چھِ کٲنٛسہِ ڈٔٹِتھ کھڑا روزنٕچ تہٕ خۄداے سٕنٛز آزٲدی پرٛاونٕچ۔ یہِ چھُ تُہنٛدِ باپتھ کرِ، تۄہہِ چھُ صرف تتٮ۪تھ کھڑا روزُن۔ تتٮ۪تھ پٮ۪ٹھ مہ گٔژھِو کُنُے، یوٚتام نہٕ خۄداے گژھنہٕ باپتھ ونِوٕ۔ چرچہِ مہ ترٛٲیِو، یوٚتام نہٕ خۄداے ونِوٕ۔ نوکری مہ ترٛٲیِو، یوٚتام نہٕ خۄدا ونِوٕ۔ تہٕ ییٚلہِ مےٚ خۄدا ونہِ گٔژھِو، تہٕ گٔژھِو۔ أسۍ سٲری زانان زِ خۄداے ابراہیمس ونہِ سورُے زانکٲری چھِ اَسہِ۔ سۄ زانکٲری وۄتپتی 12 منٛز، پنُن پیشہٕ تہٕ گرٕ وٲلۍ تہٕ مٲلۍ سُنٛد گرٕ ترٛاو تہٕ تس گژھ مُلکس منٛز یُس ژےٚ ہاوے۔ میون مطلب اوس، خۄداین اوس نہٕ تس ووٚنمُت زِ تس کوٚت چھُ گژھُن۔ تمیُک اوس نہٕ ہنا تہِ اِشارٕ کوٚرمُت، صرف ووٚننس گژھ۔ خۄداین کیازِ ووٚن ابراہیمس یہِ کرنہٕ باپتھ؟ کیازِ کہِ سُہ اوس وٕچھُن یژھان زِ ابراہیم کرِ تسٕنٛز حُکمٕچ تعلیٖم کِنہٕ نہ۔ تسُنٛد سورُے خاندان اوس پۄتلن پوٗزان۔ خۄداین ٲس تسٕنٛزِ زندگی باپتھ اکھ منصوٗبہٕ بنوومُت۔ سُہ اوس تس تِمن لوٗکن نِش دوٗر کرُن یژھان، یِہُنٛد مذہبی اثر تس پٮ۪ٹھ اوس۔ تہٕ یہِ ونو، زیادٕ تر عیٖسٲیی چھِ خۄدایہِ سۭتۍ پاکُن راوراوان تہٕ کمزور کران، تتھ پٮ۪ٹھ آب تراوان، کیازِ کہِ تِم چھِ پننٮ۪ن لوٗکن پٮ۪ٹھ تکیہ کران۔ تِہنٛدۍ دوست چھِ کٲفی وقتس تام تتھ پٮ۪ٹھ خرٕچ کران۔ یہِ مذہبی چھُنہٕ پونٛسہٕ ہٮ۪متھ کران، ؤری چھِنہٕ کِہیٖنۍ تہِ کران، تہٕ یقیٖنُک پرٛٮ۪تھ کانٛہہ پھیرُن چھُ چُوان زِ زانٛہہ کالہِ تۄہہِ منٛز آسہِ ہے۔ پٔزۍ پٲٹھۍ چھِ تِم سُہ چوٗسان، یہِ تۄہہِ منٛز آسہِ ہے زانٛہہ کالہِ۔ پٔزۍ پٲٹھۍ۔ تہٕ بہٕ وَنو تۄہہِ، یوٚدوَے خۄداے تۄہہِ وَنان چھُ، تۄہہِ چھُ کینٛہَن دۄہَن نِش، دوستَن نِش دوٗر گژھنٕچ ضروٗرت، تِم تُہٕنٛدِ گَرٕ وٲلۍ کیٛازِ آسَن نہٕ، یوٚدوَے تِم تۄہہِ رُکاونٕچ کوٗشِش چھِ کران۔ کُنہِ کُنہِ ساتہٕ چھُنہٕ تۄہہِ پٮ۪وان تِمن سۭتۍ وقت گُزارُن، مگر تِمن سۭتۍ روزنُک خیال پیٚیہِ تۄہہِ ترٛاوُن۔ فِکری چھُو تران زِ بہٕ کیٛاہ چھَسو وَنان تۄہہِ، تۄہہِ چھُو تران فِکری، تۄہہِ پیٚیوٕ تِم ترٛاوٕنۍ۔ تۄہہِ توٚروٕ فِکری بہٕ کیٛاہ چھَس وَنان؟ مےٚ اوس سارنٕے لُکن نِش دوٗر گژھُن، ییٚلہِ مےٚ خۄداے سُنٛد بُلاو، کیٛازِکہِ کٲنٛسہِ تہِ کوٚر نہٕ مےٚ پٮ۪ٹھ یقیٖن۔ تہٕ میٲنۍ أکۍ دوستن کوٚر مےٚ پٮ۪ٹھ یقیٖن، مےٚ پٮ۪ٹھ اَسہِ تہٕ لُکھ آسان، لُکن باسان مےٚ چھُ مژر آمُت، اَسہِ آو چرچ ترٛاونہٕ باپتھ وننہٕ۔ پارٹین منٛز یِنہٕ دعوت سپدے بنٛد، بہٕ ٲسٕس صرف تہِ کران یہِ خۄداین مےٚ کرنہٕ باپتھ ووٚن۔ مےٚ آو نہٕ سمجھی، مےٚ سوٗنٛچ، میون مطلب، میانہِ باپتھ اوس یہِ سٮ۪ٹھاہ گُمراہ کرن وول وقت، مگر یہِ ٲس تِمو کینٛہہ جان چیٖزو منٛز اکھ، یِم مےٚ سۭتۍ سپدے، کیٛازِکہِ ییٚلہِ تۄہہِ سۭتۍ کِہیٖنۍ چھُنہٕ سپدان، تہٕ چھُ آسان خۄداے چھُ جان پٲٹھۍ زانُن لگان۔ وۄنۍ سارے۔ وۄتپتی 16:1، وۄنۍ سارے، ابراہیم زنانہِ نِش ٲس نہٕ کانٛہہ تہِ وۄمید۔ تہٕ خۄداین دیُت تِمن اولاد زٮ۪نُک دۄیہِ خٲر، تِمن میوٗل خۄداے سُنٛد وعدٕ، مگر سُہ اوس نہٕ وُنہِ تام پوٗرٕ سپدیومُت تہٕ تِم ٲسۍ پرٛٲرۍ پرٛٲرۍ تھٔکمٕتۍ تہٕ تس ٲس ہاجرہ ناوٕچ اکھ خدمت گارٮ۪ن۔ سارایہِ ووٚن ابراہیمس، "یپٲرۍ وٕچھ تہٕ اکھ زنان۔" جان خیال۔ کیٛاہ تۄہہِ آوا زانٛہہ یہِ؟ تُہۍ ٲسِو خۄدایس پرٛاران پرٛاران تھٔکۍمٕتۍ تہٕ سونٛچان زِ مےٚ چھِ پَے زِ خۄداے کیٛاہ چھُ مےٚ نِش یژھان۔ سارایہِ ووٚن ابراہیمس، "وٕچھ، خۄدایَن چھِ میٛٲنۍ کۄچھ بنٛد تھٲومٕژ، اَوٕ کِنۍ چھَسے بہٕ ژےٚ عرض کران زِ ژٕ گژھ میٛانہِ خدمت گارِ نِش۔" وۄنۍ کۭتیٛاہ چھِ تۄہہِ منٛز گۄڈَے زانان برٛونٛہہ پکنہٕ برٛونٛٹھ کیٛاہ چھُو تُہۍ ژھۄپہٕ کٔرِتھ؟ میون مطلب چھُ، یہِ کرنہٕ باپتھ چھَنہٕ بٔڑ دٮ۪ماغٕچ ضروٗرت۔ مگر حٲرانی وول چھُ زِ لوٗکھ کیٛاہ وَنَن، حٲرانی وول چھُ یہِ بیوقوٗفی کٔرِتھ کیُتھ سونٛچَن، ییٚلہِ تِمَن یوٗتاہ خراب کَرُن آسہِ۔ زانان چھِو، اکھ چیٖز ہیٚکہِ لالچ بٔنِتھ۔ لالچ چھُنہٕ صرف استحصال یوت، یہِ تُہۍ ہیٚکِو خدمت گٲری پتہٕ تہِ لالچ کٔرِتھ، روحٲنی پیٖر آسنہٕ پتہٕ تہِ ہیٚکِو تُہۍ لالچ کٔرِتھ، یا أکِس کارِ باپتھ، یا کُنہِ عہدٕ، یا کُنہِ خاص سمٲجی دٔرِس منٛز شٲمِل گژھنہٕ باپتھ تہِ ہیٚکِو تُہۍ لالچ کٔرِتھ۔ کیٛاہ تُہۍ ہیٚکِو ؤنِتھ زِ تُہنٛزِ زندگی منٛز کیٛاہ آیو لالچ؟ کرو أسۍ تۄہہِ کینٛہہ بڑٕ تیزی سان یژھان؟ اَوٕ کِنۍ چھَس بہٕ یژھان زِ ژٕ نِن میٛٲنۍ نوکرٲنۍ تہٕ شۄنٛگ تَس سۭتۍ، چھُ بنان سۄ دی مےٚ اولاد۔ بیٛاکھ اکھ غٲبی کتھ سپدے زِ ابراہیم مٲنۍ سارایہِ ہٕنٛز کتھ تہٕ یہِ اوس مُمکِن زِ تٔمۍ یہِ وۄنۍ کوٚر، تَمہِ سۭتۍ روٗز سۄ سارایہِ حٲران۔ پٔزۍ پٲٹھۍ روٗز سارا حٲران یہِ تٔمۍ کوٚر۔ پٔکِو وۄنۍ صاحب، سانہِ باپتھ تہِ گٔژھِو کھڑا ییٚلہِ ضروٗرت آسہِ۔ بوٗزِو، تۄہہِ مےٚ ووٚن ضروٗرت پٮ۪نَس پٮ۪ٹھ گٔژھِو کھڑا۔ یہِ کٔرِو اَکہِ خوش نصیٖبی عزت دار طریٖقہٕ۔ مگر زنان چھِ زیادٕ جذبٲتی آسان تہٕ تُہۍ چھِو چالاک تہٕ عقل مند لوٗکو منٛز تہٕ سارا ابراہیم زنانہِ پنٕنۍ خدمت گارن۔ بہٕ چھَس وۄتپتی 16 پٮ۪ٹھ تہٕ بہٕ وَنو تۄہہِ، ابراہیمس ٲسۍ کنعان مُلکس منٛز روزان 10 ؤری گٲمٕتۍ۔ تٔمۍ مٲنۍ سارایہِ ہٕنٛز کتھ تہٕ سارایہِ دیُت خدمت گارنہِ حُکم زِ سۄ بنہِ تس زنان۔ سُہ گوٚو ہاجرایہِ نِش تہٕ سۄ روٗز بیٚیہِ زُوٕ۔ پتہٕ لٔج سۄ پننہِ مٲلکِنہِ حقارت سان وٕچھنہِ۔ وۄنۍ لوٗکھ مےٚ ییٚتٮ۪تھ کھٮ۪ن یِوان چھُ، ؤنِو وۄنۍ۔ تسُنٛد رویہِ بدلیو فوراً۔ پٔزۍ پٲٹھۍ، سۄ بیٖٹھ تٔمِس حقارت سۭتۍ وٕچھنہٕ تہٕ تٔمۍ سُنٛد رویہِ بدلیو ہمیشہِ خٲطرٕ۔ تٔمۍ بدلوو پنُن رویہِ فوراً۔ نہ، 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 نہ۔ بہٕ چھَس بیٚیہِ زُو، ژٕ ہٮ۪کَکھ نہٕ بیٚیہِ زُو ٲسِتھ۔ نہ، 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 نہ۔ انداز لگٲیِو زِ ابراہیم کس ورتایہِ محبت۔ کیٛاہ سارا، یہِ کہانی چھِ مےٚ حٲران کران تہٕ سارایہِ ووٚن، یہِ چھِنہٕ پٔنۍ پٲدٕ کٔرمٕتۍ حالات۔ تَمہِ سۭتۍ گٔے سارا ابراہیمس نِش تہٕ ووٚننس، یہِ مےٚ سۭتۍ مُشکِل سپدیو، تہِ ٲسِن چٲنِس کلس پٮ۪ٹھ ہمیشہِ۔ یہِ چھُ چٲنِس کلس پٮ۪ٹھ ہمیشہِ۔ یہِ تہِ مےٚ سۭتۍ مُشکِل سپدیو، سُہ سپدِ چٲنِس کلس پٮ۪ٹھ۔ مےٚ بنیو پننہِ خدمت گارن چٲنۍ زنان، تٔمۍ وٕچھ سۄ روٗز بے زُو تہٕ مےٚ لٔج حقارت سان وٕچھنہِ۔ اَوٕ کِنۍ کٔرِن خۄداے ژےٚ تہٕ مےٚ منٛزباگ انصاف۔ تہٕ ابراہیمن ووٚن سارایہِ، وٕچھ، چٲنۍ خدمت گارن چھِ چٲنِس قوبوٗوس منٛز، ژےٚ یہِ باسی تہِ کر۔ یہِ ؤنِتھ درٛاو سُہ اَمہِ سارایہِ منٛز تہٕ سُہ اوس نہٕ اَتھ مُتعلق بیٚیہِ کینٛہہ تہِ کرُن یژھان۔ پٔزۍ پٲٹھۍ اوس نہٕ کِہیٖنۍ تہِ یژھان کرُن۔ تہٕ پتہٕ لٔج سارے تس دۄکھ دِنہِ تہٕ لٔج دۄکھ دِنہِ۔ تہٕ سۄ چیٖز، سارے ونے سۄ چیٖز، پٔزۍ پٲٹھۍ سُہ چیٖز۔ تمہِ ساتہٕ ووٚن تس خۄداے اکہِ فرشتہٕ جنگلس کِس وتہِ پٮ۪ٹھ چشمہٕ کِس کوٚت؟ ہمیشہِ کوٚت چھِ لوٗکھ گژھان ییٚلہِ تِم ژلان چھِ؟ بہٕ وَنو تۄہہِ تِمن لوٗکن سٮ۪ٹھاہ کینٛہہ۔ بہٕ ٲسٕس حٲران، ییٚلہِ مےٚ وُچھ زِ پرٛٮ۪تھ وقتہٕ چھُ کانٛہہ نتہٕ کانٛہہ حالات نِش ژلان تہٕ جنگلس منٛز واتان۔ یوٚدوَے تُہۍ سٲری وٲنٛس جنگلس منٛز چھِو گُزارٕنۍ یژھان، تیٚلہِ ژٔلِو حالاتو نِش۔ مگر اگر تُہۍ جنگلس منٛز نٮ۪بر چھِو نیرُن یژھان تہٕ وعدٕ کِس زٔمیٖنس پٮ۪ٹھ چھِو روزُن یژھان، تیٚلہِ پیٚوٕ تۄہہِ مُشکِلن ہُنٛد سامنہٕ کرُن۔ مگر خۄداے سُنٛد فرشتہٕ میوٗل تٔمِس جنگلٕکۍ وتہِ پٮ۪ٹھ چشمس نِش تہٕ ووٚننس، "ژٕ کتہِ پٮ۪ٹھ آیکھ تہٕ کوٚت گژھنُک ارادٕ چھُے؟" تہٕ زانان چھِو، ییٚلہِ أسۍ ژلان چھِ آسان، اسہِ چھُنہٕ پَے آسان زِ أسۍ کیٛاہ چھِ کران۔ أسۍ چھِ صرف، تٔمۍ ووٚن، "بہٕ چھَس پنٕنۍ مٲلکِن سارایہِ نِش ژلان۔" فرشتن ووٚن تس، پننہِ مٲلکِنہِ نِش گژھ واپس تہٕ تسٕنٛدِس قوبوٗوَس منٛز روز۔ تٔمۍ سٕنٛدِس قوبوٗوَس منٛز روز پٔزۍ پٲٹھۍ۔ آوُچ، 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 آوُچ۔ اے خۄداے، بہٕ چھَس یِتھٮ۪ن جاین پٮ۪ٹھ روٗزمٕژ ییٚتٮ۪تھ مےٚ باسیو مےٚ سۭتۍ چھُنہٕ جان ورتاو سپدان۔ آلسَس منٛز کَتھ چھِ یہِ؟ مےٚ سۭتۍ اوس نہٕ تَتٮ۪تھ جان ورتاو سپدان، ییٚتٮ۪تھ مےٚ جان دیُت نہٕ، سۄ جاے ییٚتہِ مےٚ عزت اوس نہٕ میلان، سۄ جاے ییٚتٮ۪تھ مےٚ تعریٖف ٲسۍ نہٕ میلان، تہٕ بہٕ ٲسٕس تَتہِ پٮ۪ٹھ ژَلُن یَژھان۔ بہٕ ہٮ۪کو نہٕ تۄہہِ ؤنِتھ زِ بہٕ کَمہِ چیٖز نِش ٲسٕس ژَلان۔ بہٕ ٲسٕس پننہِ خدمت گٲری شروٗع کَرٕنۍ یَژھان، تہٕ خۄدایَن ووٚن، "ژٕ مہٕ ژَل، ژٕ روز ییٚتھی۔" تہٕ تُہۍ چھِو ہیٚچھان اقرار کرُن۔ اَکہِ رازٕچ کتھ وَنو، پٔزۍ پٲٹھۍ اَکہِ رازٕچ کتھ وَنو، تۄہہِ چھِو نہٕ تاجس لایق یوٚتام نہٕ تُہۍ تتھ زُو جان دِیِو پنُن ہمیشہِ، تُہۍ چھِو نہٕ تتھ لایق۔ ییٚلہِ خۄداے چھُ وَنان زِ تُہُنٛد رویہ چھُ خراب تہٕ تۄہہِ چھُو راہ بیٚیِس کٲنٛسہِ کران، بجاے خۄداے سۭتۍ کٲم کٔرِتھ خۄداے وَنُن چھُ یَژھان، تُہۍ چھِو تٔمِس نِش ژَلان، تُہۍ چھِو پننہِ زِندگی منٛز کُٹھ کھنان تہٕ تُہۍ ؤنِو نہٕ کُنُے، کیٛازِکہِ تُہۍ چھِو أنٛدۍ پٔکۍ جنٛگلَس منٛز تہٕ 5 ؤرِین ہیٚکِو ژٔلِتھ، مگر وٕنکٮ۪س پتہٕ ٲخرت ژھٲنٛڈِو تُہۍ خۄداے تہٕ ؤنِو کوٚت چھِو گژھان۔ وُنہِ تھٔکِو نہٕ، تسٕنٛدِ جنٛگلَس منٛز گٔژھِو۔ آز رٲژ آمٕتۍ چھِ لوٗکھ سٮ۪ٹھاہ جان، بِلڈِنٛگ ترٛٲوِتھ درٛاے نہٕ تِم۔ پننہِ مٲلکِنہِ نِش گژھ واپس تہٕ تسٕنٛدِ قوبوٗوَس منٛز روز۔ پٔزۍ پٲٹھۍ، خۄداے، کیٛاہ مےٚ سۭتۍ وُچھُتھ نا تِہُنٛد ورتاو ژےٚ؟ تہٕ وۄنۍ ووٚن تٔمۍ، مےٚ چھُ واپس گژھُن۔ ییٚتہِ پٮ۪ٹھ یہِ جوڑنہٕ آو، کُنہِ تہِ چیٖز نِش مہ ژٔلِو، یوٚتام نہٕ خۄداے ونِوٕ۔ مےٚ ووٚن، کُنہِ تہِ چیٖز نِش مہ ژٔلِو، یوٚتام نہٕ خۄداے ونِوٕ تۄہہِ۔ پٔزۍ پٲٹھۍ ووٚنمو، کُنہِ تہِ چیٖز نِش ژٔلِو، یوٚتام نہٕ خۄداے تۄہہِ ونِوٕ ژلنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ اکھ بادشاہ 19 تۄہہِ نِش کۭتیاہن چھِ شیٚچھ واتان؟ پَے چھُ اَمیُک مطلب کیٛاہ چھُ پنُن مَرُن؟ اَمیُک مطلب گوٚو مسیح کرٛوٗسَس پٮ۪ٹھ کھارُن، یہِ چھُ تی یَتھ مُتعلق پرٛٲنۍ پیٖر ٲسۍ کَتھ کَران، ییٚلہِ سُہ پَنُن کرٛاس تُلِتھ اَپور ٲسۍ گژھان۔ أسۍ چھِنہٕ جسمٲنی کروسیفکشنس مُتعلق زیادٕ کینٛہہ تہِ ہیٚچھناوان، مگر بہٕ چھَس یہِ ہنا ہیٚچھناوان۔ مگر پیڈ کرٛاس چھِنہٕ میلان۔ مگر تۄہہِ میلہِ نہٕ، پیڈ وول کرٛاس چھِو ژھانٛڈان تہٕ تۄہہِ میلہِ نہٕ تَمہِ منٛز اکھ تہِ۔ بہٕ چھَس یژھان زِ میون وننُک تھٲیِو یاد۔ شُکروار چھُ ہمیشہِ آتھوارِ دۄہ برونٛٹھ یِوان، پرٛٮ۪تھ کانٛہہ چھُ نوٚو جنم یژھان۔ مگر سُہ چھُنہٕ تِمن میلان، یوٚتام نہٕ تُہۍ خۄدایَس پانَس اندر کٲم دِیِو کرنہٕ۔ ہاجرہ کیٛازِ سوٗز خۄدایَن واپس؟ کیٛازِکہِ تِم ٲسۍ یژھان زِ سۄ یی ہے تَمہِ پننہِ خٲہِشہِ نِش نٮ۪بر نیٖرِتھ، ییٚمۍ سۄ ژلنہٕ باپتھ مجبوٗر کٔر، خۄدایَس اجازت منٛگنہٕ ورٲے۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ 1 بادشاہ 19، خۄداے سُنٛد عظیٖم پیشن گو۔ ایلیا عظیٖم پیشن گو، شاید وٕنکٮ۪ن تام ساروی کھۄتہٕ عظیٖم۔ آیت 18 منٛز، اَکہِ دۄہ برونٛہہ تٔمۍ مٲرۍ بالٕکۍ 450 پیشن گو تہٕ تِہنٛدۍ کٔرنکھ ٹُکرٕ۔ وۄنۍ اوس سُہ اَکہِ دۄہٕچ مُشکِل کٲم تہٕ تٔمۍ اوس سُہ پوٗرٕ پٲٹھۍ بیوقوٗف بنوومُت۔ تہِ کرنہٕ برونٛٹھ تٔمۍ بُلٲے جنتٕکۍ بۄنہٕ کنہِ نار۔ تہٕ تِمن ووٚن، "خۄداے کُس چھُ؟" دوٚیمہِ دۄہ اوس سُہ بے حد تھوٚکمُت۔ ییٚلہِ أسۍ تھکان چھِ تہٕ کینٛہہ عجیٖب چھِ کرنہِ لگان أسۍ، تُہۍ گٔژھِو بھرپوٗر آرام میلُن۔ یہِ چھُ جان روحٲنی حصہٕ۔ اصلی ہٮ۪کہٕ بہٕ جذبٲتی سپدِتھ۔ یہِ چھُ حٲرٲنی وول پٔزۍ پٲٹھۍ، یوٚدوَے بہٕ پٔزۍ پٲٹھۍ چھَس تھٔچمٕژ۔ تہٕ بہٕ چھَس ڈیزرٹ کھیوٚن شروٗع کران۔ بہٕ چھَس ییٚتٮ۪تھ ٲٹھن شیٚچھَن منٛز باگ، مےٚ پَزِ صبر ورتاوُن۔ سوٗرٕ 19 آیات 1، ابراہیمن ووٚن اِشمعیل ایلیاہ سٕنٛدِس سٲری کامہِ وِستار سان زِ تٔمۍ کِتھ پٲٹھۍ مٲرۍ سٲری نبی تلوارِ سۭتۍ۔ تٔمۍ سۭتۍ سوٗزۍ اِشمعیلن ایلیاہس نِش پنٕنۍ فرشتہٕ تہٕ ووٚننس، یوٚدوے بہٕ پگاہ یِتھ پٲٹھۍ پنُن زُو تِمن ہیوٗ کرنہٕ تہٕ قۄدرت آسہِ نہٕ مےٚ سۭتۍ تیُتھ، نتہٕ کٔرِن تمہِ کھۄتہٕ تہِ زیادٕ۔ یہِ وٕچھِتھ ایلیاہ ژوٚل پنُن زُو ہٮ۪تھ، امیُک مطلب سُہ ژوٚل۔ تہٕ یہوٗداہ سٕنٛدِس بیرشبعہس منٛز وٲتِتھ ترٛووُن پنُن خدمت گار تتٮ۪تھ، مگر سُہ ووت پنٕنۍ أکِس دۄہ کِس وتہِ پٮ۪ٹھ۔ سُہ ووت تمہِ أکِس دۄہ کوٚت؟ کوٚت ووت؟ یہِ کوٗتاہ خوٗبصوٗرت چھُ۔ کیٛاہ خۄداے سٕنٛدٮ۪ن وعدن سۭتۍ چھُو نا تۄہہِ محبت؟ ییٚلہِ تہِ تِم ژٔلۍ واپس وٲتۍ تٔتھۍ جایہِ پٮ۪ٹھ واپس، سُہ بیوٗٹھ جنگلس منٛز أکِس لژھلہِ کُلِس تل تہٕ یہِ ؤنِتھ موٚنگُن موت، ہے خۄداے، بہٕ وَنہٕ دِ موت۔ سوٗرٕ 9، تہٕ تٔتھی پٮ۪ٹھ گٔژھِتھ بیوٗٹھ سُہ أکِس گۄپھِ منٛز تہٕ خۄداے سُنٛد وعدٕ ووت تس تام۔ ژٕ کیٛاہ چھُکھ ییٚتٮ۪تھ کران؟ ووٚننس، ژٕ کیٛاہ چھُکھ کران؟ ییٚلہِ سُہ وعدٕ تس تام ووت، آیت 13، یہِ بوٗزِتھ درٛاو ایلیاہ نٮ۪بر تہٕ گۄپھِ ہٕنٛدِس دروازس پٮ۪ٹھ گوٚو کھڑا۔ پتہٕ بوٗز تٔمۍ اکھ لفظ، ہے ایلیاہ، ژےٚ کیٛاہ کٲم چھےٚ ییٚتٮ۪تھ؟ دامبرس کِس جنگلس منٛز گژھ تہٕ توٚت وٲتِتھ دِزِ آرامُک بادشاہ بننہٕ باپتھ حجایلس تہٕ اسرائیلُک بادشاہ بننہٕ باپتھ نِمیشی ہٕنٛدِس زُرِس یہوس تہٕ پننہِ جایہِ پٮ۪ٹھ نبی آسنہٕ باپتھ شاپات کِس نیٚچوِس ایلیاہس خطاب۔ خٲر، میون یقین چھُ یہِ زِ یہِ کرِ تۄہہِ سیوٚد۔ پٔزۍ پٲٹھۍ کَرِوٕ یہِ تۄہہِ سٮ۪ٹھاہ سیوٚد، مےٚ چھُ اَمیُک یقین۔ خۄدایَن ووٚننَس، "واپس گژھ تہٕ نبی سٕنٛز کٲم کر۔ نبیَس بادشاہ دِ خطاب۔ پننہِ جایہِ پٮ۪ٹھ نبی آسنہٕ باپتھ دِ خطاب تہٕ تس کر ہیٚچھناوُن شروٗع۔ ژٕ کیٛاہ چھُکھ ییٚتہِ کران؟" خۄداے آو مےٚ سۭتۍ أکِس ؤرِیَس تام پیش، تاکہِ بہٕ نیرٕ چرچ ترٛٲوِتھ نٮ۪بر پننہِ خدمت گٲری تام۔ بہٕ ٲسٕس زانان، ییٚلہِ مےٚ کوٚر تہٕ کینٛہہ کتھ تہِ وۄتھن، ٲبت غبت تہِ سپدِ تہٕ کینٛہہ غلط فہمی تہِ سپدن، تہٕ بہٕ ٲسٕس نہٕ یژھان زِ کانٛہہ سمجھِ مےٚ بٲغی زنان، یۄس نٮ۪بر نیٖرِتھ کینٛہہ تہِ کرنہٕ باپتھ تیار چھِ۔ مگر خۄدایَن ہٲو مےٚ سۄ پرٛٮ۪تھ کانٛہہ وَتھ، یۄس سُہ ہٲوِتھ ہیٚکہِ ہے۔ میون مطلب، حٲرٲنی وجن وَتھ مِثالن سۭتۍ زِ پننِس خدمت گٲری نِمہٕ شُمال، جنوٗب، مشرق، مشرق تہٕ مغرب۔ تہٕ مےٚ تھوٚو تتہِ روزُن جٲری، تٔتی روزُن، تٔتی روزُن، تٔتی روزُن۔ اکہِ رٲژ ٲسٕس بہٕ چرچس منٛز بِہِتھ تہٕ شاید میانہِ خیال ٲس میانہِ سیٖٹ تٔتھی، ییٚتٮ۪تھ بۄنہٕ کنہِ یہِ خوٗبصوٗرت زنان چھِ بِہِتھ۔ خۄدایَن ترٛٲو مےٚ پٮ۪ٹھ رحمٕچ نظر۔ خدمت گٔے شروٗع تہٕ خۄدایَن وُچھ میٲنِس روحس اندر۔ تٔمۍ ووٚن، "ژٕ کیٛاہ چھَکھ ییٚتہِ کران؟" دِلس منٛز ووٚننم، "ہے خۄداے، یہِ چھِ مےٚ بوموار راتھ تہٕ بہٕ چھَس چرچ گژھان۔ بہٕ چھَس بوموار رٲژ یہِ کران۔" تہٕ زانان چھِو، تٔمۍ ووٚن مےٚ، "چیون چھُنہٕ ییٚتہِ ضروٗرت، تۄہہِ بِہِتھ پلیٹ فارمس پٮ۪ٹھ ہُمِس اِنسانس کُن وٕچھنٕچ چھَنہٕ ضروٗرت، تہٕ بہٕ چھَس یژھان ژٕ نیر نٮ۪بر تہٕ سۄ کٲم کر، ییٚمہِ باپتھ مےٚ ژٕ بُلٲومٕژ چھَمکھ۔" مےٚ چھُ وُنہِ تہِ تس پادرس سۭتۍ جان رِشتہٕ۔ سٮ۪ٹھاہ لول چھُم باسان تس سۭتۍ تہٕ تسٕنٛز خاندارنہِ ہٕنٛدۍ۔ تعریٖف چھَس کران زِ تٔمۍ کِتھ پٲٹھۍ دیُت مےٚ موقعہٕ، مگر یُس بُلاو آو مےٚ، سُہ اوس بڑٕ حٲرٲنی وول۔ تس خۄدایس اوس مےٚ موقعہٕ دِوان پوٗرٕ دُنیاہس منٛز گژھنُک تہٕ رٕژ شیٚچھ سٕنٛدِ پرٛچار کرنہٕ باپتھ، تہٕ مےٚ تھوٚو تٔتی روزُن جٲری۔ تہٕ جایہِ پٮ۪ٹھ اوس خۄداے ٲس میانہِ باپتھ طے کٔرمٕژ۔ سُہ اوس نہٕ جنگل، سُہ اوس اکھ عظیٖم چرچ، مگر میانہِ باپتھ اوس یہِ تہِ خۄداے اوس یژھان، تہٕ تیٚلہِ آو سُہ سمجھ تہِ، یوٚت بہٕ گژھُن ٲسٕس یژھان، مگر تٔمۍ دیُت نہٕ گژھنہٕ۔ تہٕ پتہٕ آو سُہ وقت، ییٚلہِ تٔمۍ گژھنٕچ باپتھ ووٚن، تہٕ بہٕ ٲسٕس نہٕ گژھُن یژھان۔ کانٛہہ چھا ہُتٮ۪تھ گرس منٛز پٔزۍ پٲٹھۍ؟ خۄداے کیٛازِ چھُنہٕ تہِ کرنہٕ دِوان، یَس کران چھُ یژھان؟ ہے خۄداے، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ گٔژھِتھ، یوٚتام بہٕ روزنہٕ باپتھ گژھُن چھَس یژھان؟ او نہ، خۄداے چھُ پرٛٮ۪تھ وقتہٕ سانہِ وَتہِ منٛز یِوان تہٕ یژھان چھُ سٲری چیٖز کرو تسٕنٛدِ مُطٲبِق، مگر یہِ چھُ ہمیشہِ سانہِ باپتھ بہتر آسان۔ یونا سٕنٛز کِتابہِ پٮ۪ٹھ چھُنہٕ گژھنُک وق، مگر مےٚ چھُ باسان، یہِ وَنُن ٹھیٖک چھُ، پٔکِو۔ مگر وۄنۍ چھُ مےٚ یہِ وَنُن ٹھیٖک، آ، پٔکِو ژھٕنو کٔرِتھ۔ یونا اکھ خۄداے سُنٛد وعدٕ ووت۔ امیتے سٕنٛدِس نیٚچوِس یوناہس نِش ووت، "گژھ شہر نِنوے تہٕ تس خلاف کر پرچار، کیازِ کہِ تمِچ خرٲبی بڑے میانہِ نظرِ منٛز۔" مگر یونا درٛاو خۄدایس برونٛہہ کنہِ بشربس کُن ژلنہٕ باپتھ۔ وۄنۍ اگر تُہۍ نقشہٕ وٕچھِو، ترشیش چھُ نِنویس ٹھیٖک وُلٹہٕ دِشایہِ کُن۔ خۄدایَن ووٚننَس، "نِنوے گژھ۔" تہٕ تٔمۍ ووٚن، "بہٕ ووتُس یوت، مگر بہٕ کرٕ نہٕ لوٗکَن خلاف پرچار۔ بہٕ چھُس نہٕ تِمَن پسنٛد کران۔ مےٚ چھُنہٕ باسان زِ تِم چھِ پرچارَس تہِ لایق۔ مےٚ چھُنہٕ باسان تِم چھِ تَتھ لایق۔" سُہ چھُ یژھان جہازَس پٮ۪ٹھ بِہِتھ یوٗتاہ دوٗر ہیٚکہِ گٔژھِتھ گژھُن یژھان۔ تَمہِ ساتہٕ آو سمندرس منٛز اکھ خطرناک طوٗفان تہٕ تِم لٔگۍ جہاز کہِ سٲری سمندرس منٛز دٲرِتھ دِنہِ تہٕ تِمو باسیو زِ تِم چھِ مرن وٲلۍ تہٕ جلدی ووٚن تِمو، "کانٛہہ چھُ یُتھ جہازس پٮ۪ٹھ یُتھ ییٚمِس گۄناہو کِنۍ مُصیٖبت آو؟ کُس چھُ سُہ؟" تَمہِ ساتہٕ ترٛٲے تِمو چِٹۍ تہٕ چِٹہٕ درٛاے یونا سٕنٛدِ ناوُک تہٕ تِمو ووٚن تس زِ، "ژٕ نیر جہاز نٮ۪بر۔" پٔزۍ پٲٹھۍ، تِمو دیُت، "ژٕ نیر نٮ۪بر۔" تِمو دیُت سُہ سمندرس منٛز دٲرِتھ تہٕ جلدی گوٚو طوٗفان بنٛد۔ وۄنۍ چھِ یہِ تعلیٖم ہٕنٛز کتھ۔ بہٕ یژھٕ نہٕ توٚت گژھُن، مےٚ چھُ بس یہِ وَنُن، پرٛٮ۪تھ سٹاپس پٮ۪ٹھ چھُ بسہِ منٛز کانٛہہ نتہٕ کانٛہہ وسان، شاید دِمو بہٕ تۄہہِ پننِس پانس بہتر پٲٹھۍ زاننہٕ۔ شاید دِمو بہٕ تۄہہِ بہتر پٲٹھۍ زاننہٕ پانس۔ أسۍ چھِ لوٗکن پانس سۭتۍ لمُن یژھان، یِم زن خۄدایس سۭتۍ چھِنہٕ پکان تہٕ خۄداے چھُ تِمن سۭتۍ سمجھوتہٕ کرنٕچ کوٗشش کران، یِہنٛدٮ۪ن زندگین منٛز سٮ۪ٹھاہ گڑبڑ چھُ تہٕ سُہ چھُ اسہِ پٮ۪ٹھ وٲرٲنی پٮ۪وان۔ تہٕ أسۍ چھِنہٕ پَے ہٮ۪کان لٲگِتھ زِ گڑبڑ کتٮ۪تھ چھُ۔ خٲر، أنٛدۍ پٔکۍ کٮ۪ن لوٗکن سۭتۍ میٖلِو، یِمن زن دۄیہِ خٲر چھُ، تِمن میٖلِن یِم حُکم تعلیٖم چھِ کران، تِمن میٖلِن یِم پٮ۪ٹھ خۄداے سٕنٛز مرضی چھِ۔ آمیٖن۔ آیت 17 وٕچھِو۔ یونا آو سمندرس منٛز دٲرِتھ دِنہٕ، جہاز درٛاو۔ وۄنۍ اوٚن خۄداین اکھ بوٚڑ مگرمچھ یُس یوناہس نٮ۪نٛگلاوِ ہے۔ یونا روٗد تس مگرمچھ سٕنٛزِ یٔڈ منٛز ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن۔ بہٕ ہٮ۪کہٕ نہٕ سُہ نظارٕ سوٗنٛچِتھ تہِ۔ ٲخٕر چھُ یونا پچھتاوٕ کٔرِتھ ژۄپٲرۍ وٕچھان۔ آیت 10، سوٗرٕ 2، خۄدایَن دیُت مگرمچھس حُکم، تٔمۍ ترٛوو یونا أکِس جایہِ پٮ۪ٹھ نٮ۪بر۔ تُہۍ ہیٚکِو سوٗنٛچِتھ زِ سُہ نظارٕ کیُتھ آسہِ۔ پٔکِو تَمیُک تصوُر کرو۔ سُہ ترٛٲوُن نٮ۪بر، تس أنٛدۍ پٔکۍ ٲس سمندری گاسہٕ لٔگِتھ۔ پٔزۍ پٲٹھۍ۔ وۄنۍ وٕچھِو یوٚت کُن، یوناہس اوس نہٕ پَے، شاید اوس سُہ ییٚتٮ۪تھ پتھر۔ پٔزۍ پٲٹھۍ تٔمِس باسیو پتھر۔ وۄنۍ وٕچھِو یہِ۔ بہٕ ہٮ۪کہٕ پنٕنۍ شیٚچھ أتھۍ سۭتۍ تھٲوِتھ تہٕ تۄہہِ میلہِ سُہ۔ سوٗرٕ 3 آیت 1۔ تَمہِ ساتہٕ ووت خۄداے سُنٛد وعدٕ دوٚیمہِ لٹہِ یوناہس نِش یہِ وَنان، "وۄتھ تھوٚد تہٕ نِنوے گژھ۔" خۄداین بدلوو نہٕ تسُنٛد من۔ تہٕ نہ اوس پنُن من بدلن ووٚن تس یہِ کرنہٕ باپتھ ووٚنمُت اوسُن۔ تہٕ تۄہہِ پیٚیہِ 40 ؤرین تام یا 10 دۄہن تام یا 2 ہفتن یا 6 رٮ۪تن جنگلس منٛز گٔژھِتھ لسلہٕ کِس کُلِس تل بِہِتھ خۄدایس ؤنِتھ، "مےٚ گژھِ مرُن یژھان۔" تُہۍ ہیٚکِو جہازس کُن گٔژھِتھ دٲرِتھ دِنہٕ باپتھ، گاڈِ دٔسۍ کھٮ۪نہٕ باپتھ۔ خۄداے وَنہِ بیٚیہِ توتہِ گٔژھِو ییٚلہِ ژٔلِمٕتۍ ٲسِوٕ، تہٕ تہِ کٔرِو یہِ بہٕ کرنہٕ باپتھ وَنان چھُسو۔ پٔکِو خۄداے سٕنٛدۍ تعریٖف کرو وۄنۍ أسۍ۔ پٔکِو کٔرِو خۄداے سٕنٛدۍ تعریٖف وۄنۍ۔ خٲر، بہٕ چھَسو تۄہہِ یاد دیٛاوناوُن یژھان، تۄہہِ چھُنہٕ کٲنٛسہِ تہِ کھوژنٕچ ضروٗرت۔ خٲر، بہٕ پاوو تۄہہِ ژٮ۪تَس زِ تۄہہِ چھُنہٕ ضروٗرت کٲنٛسہِ تہِ کھوژنٕچ۔ تۄہہِ گژھِ نہٕ ڈر محسوٗس سپدُن، کھوژُن چھُنہٕ۔ أسۍ ہٮ۪کو نِڈر ٲسِتھ تہٕ ہٮ۪مت تھٲوِتھ ہٮ۪کو ہمیشہٕ کُنہِ تہِ چیٖزُک مُقابلہٕ ہٮ۪کو أسۍ کٔرِتھ، کیٛازِکہِ خۄدایَن چھُ اَسہِ وعدٕ کوٚرمُت زِ سُہ ترٛاوِ اَسہِ پٮ۪ٹھ خۄداے سٕنٛدِ لفظُک مُطالعہٕ کرُن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔